صل على محمد وآل محمد۔ مسجد منٛز چھُ وۄستاد بِہِتھ۔ سُہ ہمیشہِ بہار خۄشبو، یَس آسہِ خۄشبو۔ عمادِ اَمہِ اِرم ذات العماد۔ اللهم صل على محمد وآل محمد۔ آسہِ دوران کُلہِ مُراد کر زرٮ۪ر کریس، پھۄلٮ۪س گُلہِ مُراد۔ اللهم صل على محمد وآل محمد۔ لیکھان صاحبِ مناقب عندلیب، گلشنِ فصاحت امام رضا۔ صبحِ نوروز دل افروز معجزہ ارموان معجزہ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ باغِ امامتس بیٚیہِ سُے بہارا، بربادے فصلِ خزان گوٚو بور۔ ییٚلہِ بیوٗٹھ بر تختِ خلافت شمشادے۔ اصلِ امامت دینُک شمشاد۔ اللهم صل على محمد وآل محمد۔ یِتھ پٲٹھۍ وَنان صاحبِ کلام، ییٚمہِ ساتہٕ مولا علی علیہ السلام تہٕ والسلام خلافتُک یہِ تختہٕ سنبھالان، باغِ امامتس آو بیٚیہِ بہار۔ مگر صاحبِ کلام کیٛاہ وَنان، مےٚ دیٖزیو معٲفی، بس اکھ زٕ بٲژ وَنہٕ بہٕ، بہٕ کَرٕ وقت نصیٖبت۔ لیکھان ٲس سروِ رعنا اُمِ فروا زنانہ، دوست دارو، ٲس سروِ رعنا اُمِ فروا زنانہ، بوستانِ عصمت۔ أمِس اوس مولا علی علیہ الصلوۃ والسلام سُنٛد وِلا دِلَس منٛز۔ تۄہہِ چھِ ذہن نشیٖن أمِس کیٛاہ اوٚنُکھ پیش، کِتھ پٲٹھۍ کوٚرہَس سرس قلم، کِتھ پٲٹھۍ رنٛجنووُکھ یہِ دوستدار باے مولا علی علیہ الصلوۃ والسلام سٕنٛدیو دُشمنو۔ وٕنکٮ۪س تہِ سُے نسل پکان، یُس خوٗنس منٛز چھُ تِمن سُہ بغضِ علی علیہ الصلوۃ والسلام، سُہ گژھِ نہٕ تِمن قیامتس تام دوٗر کِہیٖنۍ۔ مگر یہِ ظُلمٕچ ژھٹھ، یہِ عناد ہورُکھ امام حسین علیہ الصلوۃ والسلامس میدانِ کربلاہس منٛز، ییٚمہِ ساتہٕ تاراج کوٚرہس کربلا کِس میدانس منٛز، مگر اَمہِ مصٲیبن ہٕنٛز موج بنے جناب زینب سلام اللہ علیہا۔ یِتھ پٲٹھۍ وَنان یہِ صاحبِ کلام۔ بٲے دود زینہِ زہرا نورِ زہرا۔ تصلیٰ یۄس کٔر مرگن بے تسلا۔ سۄے ٲس راتھ دۄہ ودان ناد نادے دِوان ناد ناد۔ بے دادے وٕنکٮ۪ن اکھے تو مےٚ گوٚو بے مگر کِتھ پٲٹھۍ ودان جناب زینب؟ آہ ودان ٲس پانو، بہٕ کس وَنہٕ مرگن، یہِ مارو دیُت نہٕ۔ دیوارو مےٚ ما روٗدۍ مالنہِ۔ آہ پانو، بہٕ کس وَنہٕ مرگن دیُت نہٕ۔ مےٚ روٗدِم نہٕ مالنہِ۔ آہ ودنا پانو، مےٚ بنیو نہٕ بایہِ مرگُزارو جگر پارو تریشہِ ہتۍ مٲرِہم۔ آہ پانو یارو میانہِ بے کسی پٮ۪ٹھ کٲنٛسہِ آو نہٕ۔ نازارو مےٚ ؤنۍ تو ودنا۔ پٮ۪ٹھ کٲنٛسہِ آو نہٕ۔ مےٚ ؤنۍ تِم ودنہٕ۔ بیٚیہِ کٲنٛسہِ، بیٚیہِ جنابِ زینب، پانہٕ میٛانہِ بے کسی پٮ۪ٹھ کٲنٛسہِ آو نہٕ۔ مےٚ ؤنۍ تِم ودنہٕ۔ آے پانو میٛانہِ بے کسی پٮ۪ٹھ کٲنٛسہِ آو نہٕ۔ مےٚ ؤنۍ تِم ودنہٕ۔ بس بے کسی پیش جنابِ زینبس زٕ گٔژ ونہٕ بہٕ۔ آے ودان ٲس پانو، مےٚ ٲسِم خٲمن لوٗٹان یہِ نارو دِوان۔ بیمارو تٔتھۍ منٛز ہٮ۪نہٕ آو سون۔ یتھ مجلس منٛز آسہِ کانٛہہ بٮ۪مار، تہٕ چھو بیمارِ کربلا سٕنٛز مےٚ سۭتۍ کرِ دِل۔ مگر کیٛاہ ودان جنابِ زینب؟ آے ودان لٔہبو، دپیمکھ ظٲلمو، تُہۍ متو لٲیتوس، مارو دیٖتوس۔